اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، سون موضوع چھُ فٲیدٕ، یُس اَسہِ ٲدۍ ٹاپِک پوٚر فٔسٹ ہافس۔ وۄنۍ چھُ آز اَسہِ لیکھُن یِمنٕے سوالن ہٕنٛدۍ جواب۔ فٲیدٕ افسانُک خُلاصہٕ لیکھِو۔ فٲیدٕ افسانہٕ چھُ سٮ۪ٹھٕے مٲرۍ موٚنٛد افسانہٕ۔ اَتھ منٛز چھِ مرکزی کردار گرِ کامہِ نیران، مگر وتہِ پٮ۪ٹھ گُر وٕچھِتھ چھُ سُہ گُرِس گرٕ آنان تہٕ آشِنۍ وَنان زِ شوٹھ کرِ وۄنۍ گُرۍ باپٲرۍ، تہٕ اَتھ منٛز چھِ واریاہ فٲیدٕ۔ دوٚیمہِ دۄہ درٛاو سُہ گُر کٕننہِ۔ ہنا دوٗر پٔکِتھ سَمُکھ تس اکھ نفرا۔ نفرن پرٛژھُس، "یہِ چھیا کٕنُن؟" "آ، اوے درٛاس گرِ۔" خریٖدارن ووٚننس، "بہٕ چھُس مٔلۍ ہیوٚن یژھان۔" کیٛاہ ووٚننس خریٖدارن؟ "بہٕ چھُس مٔلۍ ہیوٚن یژھان۔ گۄڈٕ کرٕ بہٕ أمِس سوٲرۍ۔" خریٖدارن ووٚننس، "بہٕ چھُس یہِ مٔلۍ ہٮ۪وان یژھان، مگر گۄڈٕنٮ۪تھ کرٕ بہٕ یہِ أمِس سوٲرۍ۔ پتہٕ کرو چُکاو مکاو۔" خریٖدارن تھوو پنٕنۍ کھرٛاو تہٕ کانٛگٕر تٔمِس نِش تہٕ کھوٚت گُرِس۔ کتھ کھوٚت؟ گُرِس۔ ژوٚل گُر ہٮ۪تھ۔ ژوٚل گُر ہٮ۪تھ۔ شامس ییٚلہِ گُرۍ وول پھُٹمٕتیو کۄٹھیو گرٕ ژاو تہٕ زنانہِ پرٛژھُس زِ گُر کٕنِتھ کوتاہ فٲیدٕ آوُے؟ دوٚپنس، "ژےٚ کوتاہ فٲیدٕ آوُے گُر کٕنِتھ؟" تس ووٚنُن اعتماد سان، "گُر کُن تیٖتسٕے ییٖتِس ہیوٚتمُت اوس۔ وۄنۍ گوٚو فٲیدٕ، سُہ گٔے کھرٛاو تہٕ کانٛگٕر۔" دوٚپنس، "گُر کُن تیٖتسٕے ییٖتِس اوٚنمُت اوس۔" تٔمۍ اوس سُہ ژوٗرے اوٚنمُت، ژوٗرن نیوٗ سُہ، تتھ آو فٲیدٕ، توتہِ آس فٲیدٕ کانٛگٕر تہٕ کھرٛاو۔ وۄنۍ چھُ دوٚیِم سوال، ییٚمہِ افسانہٕ باپتھ چھا فٲیدٕ عنوان مُنٲسِب؟ جواب، افسانس منٛز چھِ مرکزی کردار گُر ژوٗرِ أنِتھ پتہٕ تس خریٖدار ژھاران۔ خریٖدار سٕنٛزِ چالٲکی سۭتۍ یوٚدوَے مرکزی کردارس کانٛہہ تہِ فٲیدٕ چھُنہٕ یِوان، توتہِ چھُس کھرٛاو تہٕ کانٛگٕر پَلہِ پٮ۪وان۔ اگر نہٕ کِہیٖنۍ فٲیدٕ چھُس یِوان، توتہِ چھُس دِوان کھرٛاو تہٕ کانٛگٕر۔ اَمہِ تَل چھِ باسان زِ ییٚمہِ افسانہٕ باپتھ چھِ فٲیدٕ عنوان مُنٲسِب۔